السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہنٛدِ باپتھ اکھ ریسِپی أنمٕژ یَتھ زَن وَنان چھِ مٹن کانتی۔ تہٕ اَمہِ باپتھ چھِ اَسہِ ییٚتٮ۪ن کینٛہہ ٹماٹر نِمٕتۍ یِم زَن أسۍ وٕنکیٚن چاپ چھِ کران، تہٕ بیٚیہِ چھِ اَسہِ اَمہِ باپتھ گنٛڈٕ نِنۍ۔ اَسہِ چھِ واریاہ گنٛڈٕ نِمٕژ، کیازکہِ واریاہ کانٹِٹی چھِ اَسہِ، تہٕ یِم تہِ چھِ أسۍ وٕنکیٚن چاپ کران۔ یِم زَن اَسہِ یِم گنٛڈٕ تہٕ ٹماٹر نی، یِم چھِ اَسہِ أکِس بانَس منٛز تھاوٕنۍ الگ پٲٹھۍ، تہٕ تَمہِ پَتہٕ نیوٗ اَسہِ ییٚتٮ۪ن اَکھ بوٚڑ بانہٕ۔ اَتھ منٛز ترٛٲو اَسہِ لگ بگ تِلہٕ بٲتَل اَکھ، یۄس زَن لۄکٕٹ چھِ آسان، کیازکہِ سٲنۍ یۄس کانٹِٹی چھِ ییٚتٮ۪ن، یہِ چھِ واریاہ زیادٕ۔ اَسہِ چھِ لگ بگ 15-16 نفرَن سُم یہِ کانتی بَناوٕنۍ، تہٕ اَمہِ موٗجوٗب نیوٗ اَسہِ ییٚتٮ۪ن زیادٕ تیٖل۔ اَمہِ پَتہٕ کَرو کٲم، یُس یہِ تیٖل چھُ، ییٖتِس کالَس یہِ تھوڑا بہت گژھِ گرم، تہٕ تیٖتِس کالَس پیارو، تہٕ تَمہِ پَتہٕ ترٛاوو اَتھ منٛز یُس زَن مَٹَن چھُ، ماز چھُ، سُہ ترٛاوو أسۍ اَتھ منٛز۔ احتیاط سان چھُو تۄہہِ یہِ ماز ترٛاوُن اَتھ منٛز، تہٕ یُس زَن سورُے ماز چھُ، اَمہِ پَتہٕ کَرو أسۍ کٲم، اَتھ دِمو أسۍ کھَلَن کھَلَن، اَصٕل پٲٹھۍ کَرہون فرٛاے۔ تہٕ ییٖتِس کالَس یہِ فرٛاے گژھِ، تیٖتِس کالَس اگر تُہۍ میون ویٖڈیو چھِو گۄڈٕنِکۍ پھِرِ وٕچھان، تیٚلہِ کٔرِو میون ویٖڈیو لایِک، بیٚیہِ کٔرِو چَنَل سَبسکرایب، بیٚیہِ کٔرِو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر۔ تہٕ بیٚیہِ مٔزیٖد ؤنِو تُہۍ کیٛاہ چھُو تُہۍ یَژھان میٛانہِ یَتھ چَنلہِ پٮ۪ٹھ وٕچھُن، تہِ تہِ ؤنِو کمنٹَن منٛز۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، ییٚلہِ ییٚتٮ۪ن چھُ اَسہِ یہِ فرٛاے کَران، تُہۍ ہیٚکِو وٕچھِتھ، گیس چھُ اَسہِ واریاہ بوٚڑ نیوٗمُت ییٚتٮ۪ن گیس چوٗلہٕ، تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ پٮ۪ٹھ کَنۍ نوٗن، تاکہِ یُس زَن نوٗن چھُ، سُہ اَژِ سٲنِس مَٹنَس منٛز اَصٕل پٲٹھۍ۔ یُس زَن یہِ مَٹَن چھُ، یہِ چھُ اَسہِ کَرُن اَصٕل پٲٹھۍ فرٛاے، تاکہِ یُس زَن اَتھ آب چھُ ایٚکسٹرٛا آسان درٛامُت، سُہ گژھِ پوٗرٕ پٲٹھۍ ایٚبزارب گژھُن۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ کَرٕنۍ کٲم، تَمہِ پَتہٕ چھُ اَسہِ یہِ اَصٕل پٲٹھۍ فرٛاے کَرُن، تہٕ بیٚیہِ چھِ سۭتۍ سۭتۍ کھَلَن تہِ دیُن، تاکہِ یُس زَن سون مَٹَن چھُ، یہِ گژھِ نہٕ لٲرِتھ بِلکُل تہِ کِہیٖنۍ۔ تُہۍ ہیٚکِو یہِ ریسِپی گَرَس منٛز اَصٕل پٲٹھۍ ٹرٛاے کٔرِتھ تہٕ مَزٕدار ریسِپی ہُنٛد لُطُف تُلِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، آب دیُت أمۍ مَٹنَن واریاہ واپَس، تہٕ أسۍ تھاوو أتھۍ اَتھ ڈَکَن، تہٕ ییٖتِس کالَس یہِ فرٛاے گژھِ، ہاف فرٛاے، تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ تُل اَسہِ تھوٚد اَتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ پَتہٕ کٔرۍ اَسہِ اَتھ اِنگرٛیٖڈیَنٹٕس ایڈ، یَتھ منٛز سون ٹماٹر تہٕ گَنٛڈٕ چھُ، تہٕ پَتہٕ دِمہوس اَصٕل پٲٹھۍ کھَلَن۔ یُس زَن سون یہِ مَٹَن چھُ، یہِ گژھِ ہاف فرٛاے آسُن، پوٗرٕ فرٛاے چھُنہٕ یہِ کَرُن کینٛہہ۔ اَتھ چھُ ہاف فرٛاے کَرُن، تَمہِ پَتَے چھُ اَتھ تۄہہِ ترٛاوُن یِم اِنگرٛیٖڈیَنٹٕس۔ اَمہِ پَتہٕ ترٛوو اَسہِ ییٚتٮ۪ن اَتھ تھوڑا بہت نوٗن تہِ، تہٕ اَمہِ پَتہٕ دِمو أسۍ اَتھ بیٚیہِ کھَلَن، تہٕ یہِ دِیہِ اَسہِ بیٚیہِ تھوڑا آب واپَس۔ تُہۍ ہیٚکِو وٕچھِتھ، سون یُس مَٹَن چھُ، یہِ گژھِ یِتھَے کٔنۍ اَصٕل پٲٹھۍ سیٚنہِ تہِ یہِ، تۄہہِ پیٚیِوٕ نہٕ اَتھ چھِکھ دِنٕچ تہِ ضوٚرَتھ کِہیٖنۍ نہٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، اَمہِ پَتہٕ کٔرۍ اَسہِ اَتھ مصالہٕ ایڈ، یَتھ منٛز زَن لیٚدٕر چھِ، تُہۍ ہیٚکِو وٕچھِتھ، کیٛازِکہِ سٲنۍ کانٹِٹی چھِ واریاہ زیادٕ۔ لیٚدٕر کٔر اَسہِ اَتھ ایڈ، بیٚیہِ کٔر اَسہِ اَتٮ۪ن مَرژٕوانٛگَن ایڈ، بیٚیہِ کوٚر اَسہِ دانہِ وَل ایڈ۔ اَتھ منٛز ترٛٲے أسۍ واریاہ کینٛہہ مصالہٕ، کھڑا مصالہٕ ترٛٲے أسۍ۔ تہٕ تِم ہیٚکِو نہٕ تُہۍ وٕچھِتھ کینٛہہ، کیٛازِکہِ اَتھ چھُ وٕنکیٚن واریاہ بَہہ وۄتھان، اَمہِ موٗجوٗب ہیٚکِو نہٕ تۄہہِ وٕچھِتھ یِم کینٛہہ، یِم مصالہٕ کٕم کٕم ترٛٲے اَسہِ۔ مگر سِٹِل ووٚن مےٚ، تہٕ اَمہِ پَتہٕ کوٚر اَسہِ اَصٕل پٲٹھۍ یہِ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ کِتھ کٔنۍ چھِ أسۍ مِکٕس کَران۔ ییٚتٮ۪ن کوٚر اَسہِ تھوڑا بہت بیٚیہِ اَتھ ایڈ، یُس زَن مَرژٕوانٛگَن چھُ، سُہ کوٚرُس تھوڑا بہت بیٚیہِ ایڈ تہٕ دِتُس کھَلَن اَصٕل پٲٹھۍ۔ اَتھ ترٛوو اَسہِ جِنجَر مصالہٕ، میٖٹ مصالہٕ تہٕ بٲدیان تہِ، تہٕ بیٚیہِ کٔر اَسہِ کٲم، اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ آب تہٕ تھوو گرٛٮ۪کھ دِنُن، تہٕ بیٚیہِ ترٛوو اَسہِ اَتھ ایٚکسٹرٛا اَکھ چیٖز، یُس زَن زامہٕ دۄد چھُ، سُہ تہِ ترٛوو اَسہِ ییٚلہِ یہِ پوٗرٕ اَتھ یہِ آب سٔنِتھ گوٚو، تہٕ تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ زامہٕ دۄد تہِ، تہٕ اَمہِ پَتہٕ ہیٚکِو تُہۍ وٕچھ فاینَل لُک کیُتھ آو اَتھ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ السلام علیکم۔